شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین، والصلاة والسلام علی رسولہ الکریم نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ قال اللہ تعالی وتبارک فی الفرقان الحمید والقرآن العظیم، بعد اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصم، ومن كان مريضا أو على سفر فعدة من أيام أخر۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي، رب زدنا علما۔ سامعین و ناظرین، اللہ تعالیٰ کٔرنو تُہۍ پننِس رحم و کرمس اندر جاے، بیٚیہِ کٔرِن اَسہِ سارنٕے ماہِ رمضان کِس رحمت و مغفرتس اُمیدوار، بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ تہٕ شفایہِ دائمہ، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت پروردگار، بے روزگارن کٔرِن رُت روزگار عطا پروردگار۔ تۄہہِ سارنٕے چھُ معلوم، ماہِ رمضانس یۄس یہِ فضیلت چھِ، ماہِ رمضانس اندر چھُ اجر و ثوابس منٛز تہِ اضافہٕ سپدان۔ ماہِ رمضانس اندر چھُ رحمت و مغفرتس اندر تہِ برکت اللہ تعالیٰ سٕنٛدِ طرفہٕ نٲزِل سپدان۔ یہِ کیازِ چھِ اللہ تعالیٰ ہن ماہِ رمضانس ییٖژ عظمت کٔرمٕژ عطا؟ کیازِ یہِ رٮ۪تھ چھُ نزول قرآنُک رٮ۪تھ۔ یتھ رٮ۪تس اندر چھُ اللہ تعالیٰ ہن قرآن پاک کوٚرمُت نٲزِل پننِس بندۂ خاص جناب محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ رب فرماوان، شهر رمضان الذي أنزل فيه القرآن۔ ماہِ رمضان چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز اللہ تعالیٰ ہن قرآن مجید کوٚر نٲزِل۔ هدى للناس وبينات من الهدى والفرقان۔ یِہوٚے چھِ انسٲنیت خٲطرٕ ہدایت، یِہوٚے چھِ انسٲنیت خٲطرٕ وضاحت، یِہوٚے چھِ انسٲنیت خٲطرٕ کہوٹ، فرق کرنٕچ یۄس زن کہوٹ اللہ تعالیٰ ہن چھِ دِژمٕژ، سُہ چھُ قرآن مجید۔ وۄنۍ کیٛاہ چھُ تیٚلہِ ماہِ رمضان اَسہِ تقاضہٕ کران؟ ماہِ رمضانُک تقاضہٕ چھُ، بندٕ گژھِ کاہو رٮ۪تو مقابل یتھ رٮ۪تس اندر ساروی کھۄتہٕ زیادٕ پنُن رشتہٕ جوڑُن قرآن پاکس سۭتۍ۔ تۄہہِ سارنٕے آسہِ معلوم، یتھ رٮ۪تس منٛز اوس پرٛٮ۪تھ رٲژ منٛز ملاقاتس یِوان جبریل علیہ السلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمہِ ساتہٕ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر جبریل علیہ السلام اوس یِوان، روایتن اندر چھُ آمُت، حين يلقاه جبريل وجبريل يلقاه في كل ليلة فيدارسه القرآن۔ ییٚمہِ ساتہٕ جبریل اوس یِوان ملاقاتس نبی رحمت صلی اللہ علیہ وسلمس ماہِ رمضان المبارکٕچ پرٛٮ۪تھ رٲژ اندر، رسول اللہ صلی اللہ علیہ وسلم سُنٛد کردار مبارک اوس، یتھ رٮ۪تس منٛز ٲسۍ تِم قرآن مجید بوزناوان جبریل علیہ الصلوۃ والسلامس، اور بوزن وول اوس آسان جبریل علیہ الصلوۃ والسلام، پرن وول اوس آسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا پزِ مسلمانس یہِ رٮ۪تھ ملحوظ تھٲوِتھ قرآن مجیدٕکۍ حقوق ادا کرنُک کردار پیش کرُن۔ مسلمانو، بہٕ کرٕ تۄہہِ آسان تہٕ سہل الفاظن اندر قرآن مجیدٕکۍ حقوق بیان کرنٕچ کوٗشش۔ یُس قرآن اللہ تعالیٰ سُنٛد کلام، یتھ قرآنس پرنس چھِ أکِس حرفس 10 نیکین ہُنٛد ثواب۔ من قرأ حرفا من كتاب الله فله به الحسنة والحسنة عشر أمثالها۔ فرمووُکھ، یُس تہِ کتابہِ منٛز اکھ حرف پرِ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ نیکی، اور نیکی چھِ کم از کم 10 گن اضافہٕ سپدان۔ فرمووُکھ، بہٕ چھُسو نہٕ تۄہہِ ونان الف لام میم چھُ اکھ حرف، ولكن أقول، بلکہِ چھُسو تۄہہِ بہٕ ونان، ألف حرف، لام حرف، ميم حرف۔ الف چھُ اکھ حرف، لام چھُ اکھ حرف، میم چھُ اکھ حرف۔ تُہۍ کٔرِو پانے غور، لچھن منٛز چھِ الفاظ مبارک قرآن مجیدٕکۍ۔ ییٚمہِ ساتہٕ أسۍ یتھ ماہِ رمضانس اندر قرآن مجید پرنُک کردار کرو پیش، الف لام میم پرنس چھِ 30 نیکی۔ ییٚلہِ تُہۍ والناسس تام قرآن مجید تلاوت کٔرِو، سٲنِس نامہ اعمالس کۭژاہ نیکی یِن رقم کرنہٕ۔ لہذا چھُ موقعہٕ غنیمت مسلمان سٕنٛدِ خٲطرٕ، سُہ گژھِ نہٕ ییٚمیُک کانٛہہ ژیوٚہ ییٚمیُک کانٛہہ لمحہ ضایع کرُن، بلکہِ پزٮ۪س پرٛٮ۪تھ لمحہ قرآنِ مجیٖد سۭتۍ رشتہٕ کرُن مضبوٗط تہٕ مستحکم۔ کیازِ؟ قرآنِ مجیٖدٕکۍ چھِ ویٹھۍ پوٗٹھۍ علماء کرام کران پانٛژھ حقوٗق بیان۔ مےٚ چھُ پوٗرٕ اُمید سامعیٖن و ناظریٖن تھاوان یِم حقوٗق یاد۔ گۄڈٕنیُک حقوٗقن منٛز چھُ گۄڈٕنیُک حق یُس زن قرآنِ مجیٖد چھُ، الایمان بہ۔ گۄڈٕنیتھ گژھِ ایمان آسُن مُسلمانس۔ یہِ چھنہٕ عام کِتاب کینٛہہ۔ ذلك الكتاب لا ريب فيه۔ یہِ چھِ سۄ کِتاب یۄس زن تنزيل من رب العالمين، یۄس زن اللہ تعالیٰ سٕنٛدِ طرفہٕ چھِ نٲزِل کرنہٕ آمٕژ۔ لہذا پزِ مُسلمانن گۄڈٕنیتھ یہِ یقیٖن تہٕ پژھ بیدار کرٕنۍ، یہ جو کتاب نازل کی گئی ہے، یہ عام کتاب نہیں ہے، یہ اللہ کی طرف سے نازل کردہ کتاب ہے۔ گۄڈٕنیتھ گژھِ اتھ پٮ۪ٹھ پژھ تہٕ یقیٖن آسُن، یہِ چھُ کلام اللہ، یہِ چھُ کلام اللہ۔ گۄڈٕنیُک حق، یہِ گژھِ یقیٖن تہٕ پژھ آسٕنۍ، یہِ چھَنہٕ عام کِتاب، یہِ چھُ رب العالمین سُنٛد کلام۔ بہٕ چھُس کلام کران پننِس وحدہ لا شریک معبود برحقس سۭتۍ۔ نمبر 1۔ نمبر 2، امہِ پتہٕ گژھِ یہِ کِتاب تلاوت کرن وول بنُن مُسلمان، یہِ کِتاب پرن وول بنُن مُسلمان۔ اتل ما اوحی الیک من الکتاب۔ یا رسول اللہ صلی اللہ علیہ وسلم، یۄس مےٚ تۄہہِ کُن کِتاب کٔر نٲزِل، یہِ حض ٲسۍزیو تلاوت کران یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ پزِ بار بار دۄہلہِ روتلہِ مُسلمانس یہِ تلاوت کرٕنۍ۔ تلاوتس سۭتۍ سۭتۍ امہِ پتہٕ تدبر تہٕ غور اتھ کتابہِ پٮ۪ٹھ۔ کیازِ؟ کتاب انزلناہ الیک مبارک لیدبروا بہ۔ اللہ تعالیٰ فرماوان، یہِ کِتاب کٔر مےٚ مُبارک تۄہہِ کُن نٲزِل۔ کمہِ خٲطرٕ؟ کتاب انزلناہ الیک مبارک، یہِ کٔر اللہ تعالیٰ ہن مُبارک کِتاب نٲزِل تۄہہِ کُن، لیدبروا، تاکہِ تُہۍ کٔرِو قرآنِ مجیٖدس پٮ۪ٹھ تدبر۔ بیٚیِس جایہِ رۄب فرماوان سورہ محمد کہِ حوالہٕ، افلا یتدبرون القرآن ام علی قلوب اقفالها، یِمن اقفالها، یِمن کیٛاہ چھُ سپُدمُت؟ یِم چھِنہٕ قرآنِ مجیٖدس پٮ۪ٹھ غور و تدبر کران، یِہنٛدٮ۪ن دِلن چھُ حض قُلُف لوٚگمُت۔ یہِ چھُ ترٛیٚیِم حق قرآنِ مجیٖدُک۔ اکھ مُسلمان گژھِ قرآنِ مجیٖدس پٮ۪ٹھ غور و تدبر کرُن، اکھ اکھ صفہٕ ترجمس اندر، تفسیٖرس اندر پیش کرُن، علماء کرامن نِش زانوی تلمذ تہ کرُن، تاکہِ قرآنِ مجیٖدٕکۍ یِم زن راز چھِ، قرآنِ مجیٖدٕکۍ یِم زن لال جواہر چھِ، تِم کرِ مُسلمان حٲصِل۔ یہِ چھُ ترٛیٚیِم حق۔ ژوٗرِم حق چھُ یہِ قرآنِ مجیٖد، الحمدللہ رب العالمین، اتھ پٮ۪ٹھ عمل پیرا سپدُن۔ قرآنِ مجیٖد کٮ۪ن احکاماتن پننہِ عملہِ زندگی اندر جاے دِنۍ، کیازِ قرآن چھُ ونان، یا ایھا الذین آمنوا لم تقولون ما لا تفعلون، کبر عند اللہ مقتا ان تقولوا ما لا تفعلون۔ اللہ تعالیٰ چھُ تِمن لوٗکن ناپسند کران، یِم لوٗکھ صرف پران چھِ، غور و تدبر چھِ کران، پتہٕ چھِنہٕ عملہِ منٛز دِوان پیش کٔرِتھ کینٛہہ۔ اللہ تعالیٰ فرماوان، تُہۍ چھِوا تِمن لوٗکن اندر یِم لوٗکھ کیٛاہ چھِ کران کٲم؟ تُہۍ چھِوا اتأمرون بالمعروف وتنسون انفسکم وانتم تتلون الکتاب افلا تعقلون۔ کیٛاہ تُہۍ چھِوا لوٗکن حُکم دِوان اور تمہِ پتہٕ چھِو تُہۍ پنُن پان گژھان مشرب؟ تُہۍ گٔژھِو پانہٕ تہِ عمل کرن وٲلۍ آسٕنۍ، دُنیاہس تہِ عملہِ ہٕنٛز دعوت دِنہٕ وٲلۍ آسٕنۍ۔ یہِ چھُ ژوٗرِم حق۔ تہٕ پوٗنٛژِم تہٕ ٲخری حق چھُ قرآنِ مجیٖدُک۔ أسۍ گژھو قرآنِ مجیٖد باقین تام واتناوٕنۍ، کیازِ اَسہِ چھُ وننہٕ آمُت، یہِ کِتاب چھَنہٕ آمٕژ گرِ تھاونہٕ خٲطرٕ کینٛہہ۔ امہِ کِتابہِ ہُنٛد پیغام چھُ کرُن عام، یہِ چھُ واتناوُن گرٕ گرٕ، قریہ قریہ، بستی بستی، کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ترکت فیکم امرین لن تضلوا ما ان تمسکتم بہما۔ مےٚ ہسا ترٲے تۄہہِ نِش زٕ گوٚبۍ چیٖز، وزن دار چیٖز، یوٚتام تُہۍ یِمن دۄن چیٖزن مضبوٗطی سان تھپھ کٔرِو تہٕ توٚتام گٔژھِو نہٕ تُہۍ گُمراہ کینٛہہ۔ مُسلمانو، توٚتتھ تام چھُ سون بقا خیر، یوٚتتھ تامتھ أسۍ یِم زٕ پیغام گرٕ گرٕ، قریہ قریہ، بستی بستی واتناونس منٛز پنُن پان دِمو اوبیڈنٹ پیش کٔرِتھ، وفادار پیش کٔرِتھ۔ اَسہِ چھُ وننہٕ آمُت، بلغوا عنی ولو آیہ، میانہِ طرفہٕ بٔرۍزیو مُبلغ، ہرگاہ تۄہہِ اکے آیتِ کریٖمُک علم تہِ آسہِ۔ اسہِ چھُ وننہٕ آمُت، "لأن يهدي الله بك رجلا واحدا خير لك من حمر النعم"۔ اگر تُہنٛدِ ذٔریعہٕ أکسٕے تہِ ہدایت کرِ پروردگار، یہِ چھُو تۄہہِ سۄرخ ووٗنٛٹو کھۄتہٕ بہتر۔ لہذا یِم مےٚ مختصر تہٕ جامع تۄہہِ برونٛہہ کنہِ حقوق القرآن کٔرۍ پیش، قرآن مجیدٕکۍ حقوق، یِم کرو أسۍ زاننٕچ، عملاونٕچ، اپناونٕچ تہٕ پروپوگیٹ کرنُک کردار پیش۔ أتھۍ اندر چھِ سٲنۍ بقا، سٲنۍ خیر، سٲنۍ کامیٲبی۔ اسہِ دِیِن اللہ تعالیٰ ماہ رمضانس اندر قرآن مجیدٕکۍ یِم حقوق نکھٕ والنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.